تعزیت تہٕ بیٚیہِ کَرو دُعا تہِ۔ بہرحال چھِ اللہ تعالیٰ سٕنٛدۍ فٲصلہٕ یِم۔ چھُنہٕ زیادٕ اَسہِ واز پَرنٕچ ضروٗرت، اَتہِ چھِ یِم عالم علماء اَسہِ الحمدللہ، تہٕ یِمو آسہِ تۄہہِ تفصیٖلی اَمہِ حوالہٕ گُفتگوٗ کوٚرمُت، تہٕ باقٕے گژھِ اَسہِ سارنٕے آسُن اَتھ پٮ۪ٹھ یقیٖن تہِ موتَس پٮ۪ٹھ، تہٕ یقیٖنٕے ہوت نہٕ، بلکہِ موتٕچ تیٲری چھِ زیادٕ ضروٗری۔ نبی اکرم صلی اللہ علیہ وسلمس آو سوال کرنہٕ، یا رسول اللہ، دانا کٔمِس حظ وَنو، سمجھدار کُس چھُ؟ فرمووُکھ، یُس موتٕچ تیٲری کرِ۔ کیازِ أسۍ چھِ سٲری زانان، یِم موت چھِ پننیو أچھو وٕچھان، دُنیا منٛز چھِ لُکھ رۄخصت گژھان۔ سانہِ خٲطرٕ چھِ یہِ نصیحت کہِ اَسہِ تہِ چھُنہٕ دُنیا دٲیمی روزن وول کینٛہہ۔ لہذا ییٚلہِ یہِ اَسہِ پوٗرٕ پتہ چھُ، دُنیا چھُنہٕ کٲنٛسہِ روزن وول، مال چھُنہٕ پوشن وول، اولاد چھُنہٕ پوشن وول، تہٕ لہذا چھِ دانا آو تَوَے وَننہٕ تٔمسٕے یُس مرنٕچ تیٲری، کیازِ مرُن چھُ سُہ چیٖزا یُس زن لٲزمی چھُ اِنسانس۔ تہٕ یِم سٲنۍ اموات گژھان چھِ دُنیا منٛز، یِم تہِ چھِ سانہِ خٲطرٕ یِہوٚے پیغام ہٮ۪تھ نیران کہِ اے دُنیا منٛز روزن والیو، تُہنٛدِ خٲطرٕ تہِ چھُ پیغام یی کہِ تۄہہِ چھَنہٕ زندگی سۭتۍ لگن واجیٚنۍ کانٛہہ دُنیہُک سامان، تہٕ لہذا پزِ اَسہِ زیادٕ تَمچی تیٲری کرٕنۍ۔ بہرحال، یِم ٲسۍ نیک بُزرگ لُکھ چھِ، یِم پرٛٲنۍ، یِم تہِ ٲسۍ، یِم ٲسۍ رٕتی انشاءاللہ خۄدایَن کٔرمٕتۍ۔ تہٕ خاص کر چھُ اَتھ گرس منٛز اَسہِ الحمدللہ مفتی عادل صٲب مدظلہ العالی پنُن عزیز تیار گوٚو۔ یِہوٚے چھُ یِہنٛدِ خٲطرٕ بوٚڑ سرمایہِ، علمی سرمایہِ چھُ بوٚڑ سرمایہِ آسان۔ اگر کانٛہہ طالب علم، کانٛہہ عالمِ دیٖن پتھ کُن ترٛاوِ مول موج، تہنٛدِ خٲطرٕ چھُ ساروی کھۄتہٕ بوٚڑ بارٕ یِہوٚے سرمایہِ آسان نیکی کماونُک، تِہنٛدِ خٲطرٕ چھُ بوٚڑ ایٖصالِ ثواب انشاءاللہ۔ تہٕ بہٕ چھُس ذٲتی طور تہِ تہٕ تعزیت تنظیٖم صوت الاولیاء کہِ طرفہٕ تہِ عادل صٲبس بیٚیہِ تمام خاندان کٮ۪ن لوٗکن تعزیت پیش کران، یِہوٚے دُعا ہٮ۪تھ کہِ اللہ تعالیٰ کٔرِن تٔمِس مغفرت۔ آمین۔ العالمین دِیِن تِہنٛدٮ۪ن تمام یِم تٔمِس صغیرہ کبیرہ گۄناہ گٔمٕتۍ چھِ، بشری تقاضہٕ کہِ لحاظ تِمن کٔرنس اللہ تعالیٰ مغفرت۔ آمین۔ اور تٔمۍ سٕنٛدۍ قبر کٔرِن اللہ تعالیٰ منور روشن۔ آمین۔ اَتہِ قبرِ ترٛٲیِن اللہ تعالیٰ رحمتٕچ بٲرِش، مولائے کریٖم تٔمِس کر مغفرت، تٔمِس کر وۄنۍ عالم بہتر۔ آمین۔ الہی یِم پتھ کُن روٗدۍ، یِمن کر صبر جمیل عطا، اجر عظیم عطا۔ آمین۔ اور بیٚیہِ یژھِ أسۍ بار بار تِہنٛدِ خٲطرٕ دُعا کرُن۔ آمین۔ پروردگار عالمیٖنہ تٔمِس کر قبرِ اندر اطمینان، راحت، سکوٗن عطا۔ آمین۔ یا اللہ، تا صبح قیامت تھاوُن با اطمینان۔ آمین۔ یا اللہ، قیامتٕکۍ دۄہ تُلزٮ۪ن پننٮ۪ن نیکوکار بندن سۭتۍ تہٕ حضور ہُنٛد شفاعت، وساطت تہٕ تٔمۍ سٕے سۭتۍ کٔرزِ جنت نصیٖب۔ آمین۔ شکریہ، جزاک اللہ خیر، السلام۔